شیٚیِمہِ جمٲژ، کٲشُر، تہٕ عنوان چھُ چاٹھ۔ شودٕ تہٕ تۭر۔ گوٚبرا، کٔڑِو کِتاب، کھُلٲیِو کِتاب، صفحہ نمبر چھُ 34۔ دَپان شودَس أکِس اوس پھٮ۪رنَس گوٚد گوٚمُت، اَپٲرۍ ژایَس تۭر، گٔدِس دیُتُن ترٛوٚپ، تۭر ژایَس نَرِ کِنۍ، نوٚر کوٚرُن بنٛد، تۭر ژایَس نالہٕ کِنۍ، نالہٕ روٚٹُن چِر تہٕ تۭر ژایَس دامنہِ کِنۍ۔ شودَس کھوٚت جَکھ، جَکھ گوٚو شرارت۔ تٔمۍ کوٚڑ پھٮ۪رن، لویُن دوٗر تہٕ ووٚتھ تۭرِ کُن۔ از سَے وۄنۍ کپٲرۍ اَژکھ؟ اَمِکۍ لفظ تہٕ معنی۔ یڈل، زیادٕ کھٮ۪نہٕ وول۔ سب، سالرن ہٕنٛز جماعت۔ گُتُل، سٮ۪ٹھاہ یا واریاہ۔ دٔسلاب، دَس تُلُن تہٕ یا شروٗع کرُن۔ نوٗجہِ، خشمہٕ سان دولہٕ نظر ترٛاوٕنۍ۔ شرٛنٛگ، اَرٕ سَرٕ، ژھرٛٹہٕ ژھرٛٹھ، لٔٹ دبٲیِتھ، کامہٕ زور تہٕ کھٔجل گژھُن۔ جَکھ گوٚو سخ شرارت۔ باقی والسلام۔